دل یہ کہاں ہے دل سے۔ محبت ہو گئی ہے تم سے۔ میری جان میرے گھر کا، میرا انتظار کرنا، میرا مت آزار کرنا۔ لا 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 لا۔ تو زن چھُ باورٕ گوٚمُت، یہِ کیٛاہ چھُکھ کران باورٕگی؟ کیٛازِ کوٚرُکھ باورٕ پروردگارن مےٚ؟ بہٕ حظ چھُس، وۄنۍ گژھِ مےٚ پاور ونٛدس۔ بہٕ حظ چھُس تھاوان پنٕنۍ ہن چتھٕے۔ اوا، ژٕ چےٚ پنٕنۍ ہن، اورٕ وٕچھ زِ لُکہٕ ہٕنٛدٮ۪ن مٔہنِوٮ۪ن کُن، تِمو تھٲے ژِنہِ أنِتھ، کانٛگرِ أنِتھ، ژٕ چھُکھ بِہِتھ أنٛدرٕ کَنہِ کُنیُٹ کٔرِتھ۔ یِہوٚے زہر بتہٕ چھُ، ییٚلہِ تَمہِ دۄہ پتہٕ چٲنِس مٲلِس وٕچھُم، یہِ چھے آسان لُکہٕ ہٕنٛدٮ۪ن مٔہنِوٮ۪ن وٕچھان، تہٕ تَمہِ دۄہ ووٚنُن، نہ، نہ، آز کیٛاہ چھِ وَنان لُکہٕ ہٕنٛدٮ۪ن مٔہنِوٮ۪ن کُن وٕچھ۔ مٔہنی ترٛکھ پیٚیو، مےٚ ہا وٕچھ یِم ہمساین ہُنٛد ژِنہِ، ژٕ اَنٮ۪کھ نا، ییٚتہِ کیٛاہ ہا تَتٮ۪کھ ونٛدس؟ ہمساے چھِ باورٕ، ژٕ چھَکھا؟ بہٕ تَپٕے نہٕ، مےٚ پَنٕنۍ کانٛگٕر بنٛد، ژِنہِ ٹھیلہٕ پانَس کیُتھ تَپہٕ۔ وۄتھ زہر بتہٕ چھُ، یِمَن زنٛگَن چھُ یَتھ دود۔ تیٚلہِ آسہٕ زَنان آسان جنٛگلَس گژھان، اَتہِ ٲسۍ اَنان بٔرۍ ٹھیلہٕ، شامَن آسہٕ بَناوان ژِنہِ۔ اَہَن، بہٕ چھَس ماڈٲرٕن زمانٕچ زنان، ژےٚ کیٛاہ گوٚوُے؟ اَدٕ پرٛار وۄنۍ حالہ، یِم بٲے جٲنۍ ما سوزن پَتہٕ وۄنۍ، پَتہٕ کوٚت ژھٕنن؟ تِم نا سوزنَے یِہُس ناو، تِمو دوٚپ، اَسہِ چھی نہٕ پانَس، أسۍ کَتہِ اَنو؟ ناے، بہٕ چھُس دَپان خبر دَزٮ۪ن کَرن ما۔ تو توٚت کھا، توٚت یہِ مَلکَن پیٚیو ترٛٹھ۔ ہے، زہر باد کوٚر مےٚ، تِم گژھِ نہٕ مےٚ ژِنہِ ضایع، تیُتھ زَن تہِ نَسہِ ٹھیلہٕ چھِ۔ مَلہٕ مٔہنِیو تھوٚد گژھان ژِنہِ۔ اَننہٕ کَتہِ دی؟ دُکان پٮ۪ٹھ اَنہٕ مٔلۍ کیٛاہ حظ یہِ؟ بَس، اورَے چھِ کٕنان کَڑٕ وٲلۍ وۄنۍ ژِنہِ، اورَے بدلو ساروٕے وۄنۍ۔ یہِ کَتہِ یی راج کھۄر؟ سُہ آسی اَپارِ۔ بَس، تٔمِس کیٛاہ زٕلہٕ بہٕ دَنٛد آز، تٔتی تٔمِس ژھٕن بہٕ کرنہِ مازَس شرٛاکھ تُلِتھ۔ نَے بَے بُڈٕ اوس مےٚ نَے کوٚٹھٮ۪ن وۄنۍ رفتارٕے۔ وۄنۍ چھُنہ یہِ میون اِنصاف، میون زہر باد کوٚر مےٚ، بایکہِ پٮ۪ٹھ بٔتۍ وٕنۍ نَکوٲرِس منٛز۔ نو پانَے ووٚنُس، میون چھُنہٕ سُہ ماننٕے۔ بَس، تٔمِس پھٕٹراو بہٕ دُہُر آز أتھی۔ وۄتھ۔ رَٹ أتھی۔ گوٚبریا۔ گوٚبریا، نو، یہِ کُکُن چھےٚ کانٛگٕر کٔرمٕژ؟ یہِ آس یَتھ پٮ۪ٹھ تھاوان وۄتھ۔ گوٚبُر۔ ہے، کوٚرنِیو زہر بادُن دود۔ ژٕ ما اوسُکھ یہِ بیوٚن درٛامُت؟ ژےٚ سۭتۍ پٔتلہٕ ؤتلہٕ اوٗرۍ ژٲنِتھ، یَتھ اوس زہر باد لگان۔ اَتہِ چھےٚ مَلہٕ کُلۍ موتھ نیُن تھپھ کٔرِتھ۔ یِم کوٚت چھِتھ اَنِتۍ پَنِتۍ اوٗرۍ پَکنٲومٕتۍ؟ چلو تھوٚد وۄتھ۔ تھوٚد زہر باد کٔرنِیو۔ یہِ کھو جوٗس اوسُس بہٕ چٮ۪وان کُنُے زوٚن۔ تٔمۍ سۭتۍ دیُت کھاد پیوٚو ڈوٹھ۔ اَے زہر باد چھُے، بیٚیہِ چٮ۪کھ جوٗس۔ پَتھر ژھٕن، پَتھر ژھٕن۔ کیٛاہ حظ یہِ؟ ییٚمہِ سۭتۍ چھُے بہٕ مُتھٕر کران۔ وۄنۍ کوٚر مےٚ کھو جاناوار تھُو تھُو تھُو۔ اَے زہر بادُن دود کوٚر مےٚ۔ وٕچھ حظ، مَس۔ ہے، تَلٕے کیٛاہ چھُس ووٚنمُت سورُے؟ اورٕ اوس شیٖن پٮ۪وان، مےٚ دوٚپ بہٕ تھاوٕ وُشنیر کٔرِتھٕے۔ وۄنۍ چھُ ژورِ ریٚتۍ نیرُن نٮ۪بر۔ وۄتھ تھوٚد لَگیو خان چاچَس نِش گژھ۔ بہٕ نہ گژھَے نہٕ۔ ہتو یوٚتتھ چھُ گژھُن۔ تٔمِس کیٛاہ حظ کَرُن؟ ژٕنہِ ہا وَنٮ۪کھ تَتہِ ژٕنہِ۔ ہتو گٔے سو ژٕنہِ، بہٕ نہ نیرَے اورٕ۔ ہتو بہٕ ہاو تِمَے ڈیٚکُل دٲرِتھ ڈیٚکَس، بہٕ ہاو پھاٹناوَے ڈیٚکہٕ۔ ہتو او یارٕ، وۄنۍ چھُ مےٚ مِس پٔتۍ تہٕ باقٕے کِہیٖنۍ، بہٕ ہاو کَلہٕ أڑۍ ژھٹھ ژھٹھ کٔرِتھ۔ ہے، زہر بادُن دود کٔرنی، مٲلِس چھُکھ وۄتھان واپس۔ اَدٕ ییٚمہِ گرٕ پتہٕ نیٖرِتھ نیر ترٛوہُر پھٔٹۍ تہِ نی نٮ۪بر کَنہِ۔ نو، مےٚ کَتھ کیُتھ بُڈٕ پانَس۔ مےٚ کُس کیُتھ چھُ؟ زہر۔ نو لُکھ ہے کانٛگٕر تَپان پھٮ۪رنَس تَل، ژےٚ کوٚت چھَکھ گژھان وَرمَس یہِ؟ ژور پانٛژھ کامہِ کَمر کَران یِکوَٹَے۔ کیٛاہ حظ یہِ؟ اَتھ چھَم تۭر پھَٹان کَتھو کِنۍ۔ ہاں۔ شیٖن چھُنہٕ پٮ۪وان نیٚبرٕ کِنۍ۔ ہاں۔ یہِ چھُ جِم تہِ کران۔ اے زہر باد، تیٚلہِ جِم کرکھ دٔدی نہٕ کَژھ بَس کرٛٮ۪ہنہٕ ماز آوٕے نہٕ یَپٲرۍ نیٖرِتھ، تیٚلہِ چھُس نہٕ کِہیٖنۍ۔ بہٕ نا نیرے یور۔ اے زہر باد۔ مےٚ تھوٚمُت ترٛٲوِتھ ژورَن رٮ۪تَن خٲطرٕ۔ بہٕ نیرے مارچَس یا اپریلَس منٛز۔ بہٕ یِمَے نہٕ اور کور کینٛہہ۔ اورٕ نیرکھ کۄلہِ مارچَس یا اپریلَس منٛز۔ اورٕ یی اورٕ۔ دَربٕدَرَس کٔرنی۔ اے رَٹنی نہ تھَنہٕ وٲلۍ أنٛدرٕ کَنہِ یی برٛٮ۪کنی۔ رَٹنی کینٛہہ قتل ذِمہٕ۔ یِم کَران۔ زہر باد کٔرنی۔ نو شیٖن پیوٚو یوٗتاہ کُلٮ۪ن پھُچہِ لنجے، لگیو گنجے بالیارو۔ آو کھو بنڈٕ بنڈ کوٚر میو ٹاٹا، آو کھو باٹا چپٕنے پٮ۪ٹھ۔ سلام بوزیو۔ وعلیکم السلام۔ کیٛاہ دٔلیٖل چھُو؟ ٹھیٖک، تُہۍ چھِوا؟ سَتھ چھِو؟ نارٕ ترٛٹھ چھےٚ مےٚ تہِ وَننہٕ۔ بَٹھ چھِو؟ أسۍ چھِو مُسلمان۔ کیٛاہ چھُو؟ مُسلمان۔ اچھا، کیٛاہ دٔلیٖلہ چھُو؟ او، بس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ او، سَٹ سَٹ کِہیٖنۍ، سُہ نار لوٚگ ساسٕے۔ کیٛاہ حظ یہِ؟ او دوٚد۔ اَدٕ دَزنَس منٛزٕے چھُ فٲیدٕ بیٚکھ۔ صاف گوٚوا؟ تورٕ چھا بیٚیہِ سٲری ٹھیٖک؟ سٲری ٹھیٖک، سٲری سَٹ۔ رحیٖمہ چھا سۄ نۄش ٹھیٖک؟ سَٹ چھُ۔ اے، نہ، ترٛٹھ ؤسِو۔ زیادٕ چھُ پَتہٕ کَران کھُدٕ کھُدٕ۔ ژٕنہِ وٕنہِ اَنہِ؟ آ، شےٚ پۄہرِ۔ ہاں؟ شےٚ پۄہرِ۔ کیٛاہ، کیٛاہ؟ 6 پۄہرِ۔ اچھا، 6، 6۔ 6۔ اَوا، اَے چھِ گژھان یہِ زہر بَتہٕ کٔر مےٚ۔ کیٛاہ چھِ کَران؟ کیٛاہ چھِ آز ریٹھا؟ 600 رۄپیہِ۔ ہے، نارٕ ترٛٹھ۔ چھے نو پرسے تُہۍ 200 ٲسِو کٕنان۔ 600 رۄپیہِ آنلی۔ رَٹُن چھُو رَٹ، نہ چھُ رَٹُن تہٕ سَٹ۔ نو، مےٚ نہ چھُ تران فِکرِ 600، ییٖتِس کیٛاہ نو رۄپیَن 50 پٲنۍ ژِنہِ ٹھیلہٕ۔ او، تُہٕنٛدِس چیٖزَس ہے کھسی، سانِس چیٖزَس کھسی نا۔ نو، زہر بَتہٕ کوٚر مےٚ، یِم کٕمَن کُرکُرٮ۪ن چھِ یِم ژِنہِ بَنان؟ یِم چھِ بَنان یارٮ۪ن۔ بَناو تیٚلہِ پانَے۔ دوٚپ نیر وۄنۍ، وۄنۍ یِمَن چھَکھ وَنان ریٹ کَم پَہَن۔ 600 رۄپیہِ۔ نو، 600 بۄن ما چھُکھ نا بَچہِ؟ 610 رۄپیہِ۔ اے، زہر بَتہٕ کوٚر مےٚ، وَلہ بہٕ ہا دِمَے لَگہِ۔ نو، زَے شےٚ پۄہَر چھُو۔ شےٚ پۄہَر ہا؟ گوٚو 6 6 12 6 18 6 1400۔ 1400 رَٹھ چھِ چٲنِس حِسابَس۔ 1400 وَلہٕ بہٕ دِمَے۔ دی، دی۔ وٕنکٮ۪سٕے نِکھا کِنہٕ بیٚیہِ ساتہٕ؟ بۄہرِ چھُنہ سوٗٹ۔ اے، زہر بَتہٕ چھُے بۄہرِ منٛز کیٛاہ نہِ؟ رۄپیہِ۔ گوٚو دۄہَس چھُس واریاہ ووٚٹمُت، ہاں؟ کیٛاہ آسہِ؟ تہٕ لَگے بہٕ تھاوَے تیٚلہِ ژٕ نِکھ شےٚ پۄہَر، مےٚ تیٚلہِ باقٕے چھُ ٹھیٖک۔ اَوا، باقٕے چھِ ٹھیٖک۔ تَتہِ چھِوا تِم نۄشہِ وۄشہِ سارے ٹھیٖک؟ تِمَن ؤنۍ زِ میٛانہِ طرفہٕ سلام۔ اوہ، بہٕ ترٛاوَکھ وۄنۍ کلام پٮ۪ٹھ۔ اے، زہر بَتہٕ سلامٕے وَنیٛاوٕے۔ سکوٗل منٛز بیلو گٔے درٛاوکھو ریٖسَس، وَلو بِہِو پیٖسَس بالہٕ یارو، لَگے بالہٕ یارو۔ زہر بَتہٕ بیٚیہِ چھے ہوٚتہِ مول اوسُے پَران سکوٗل۔ اَنہِ تو ژٕنہِ۔ اوہا، یہِ ہاے اوسُے خان آمُت، اوسُے نا اَپارِ رَٹان، یہِ چھُ تُلان سُہ شور، سَتھ چھُ، 12 چھُ، کَل چھُ۔ اَدٕ کیٛاہ، اَتہِ آسہٕ کرٛٮ۪کہٕ گژھان زورٕ زورٕ، یہِ ہیٚژاو مےٚ وَنُن، اَتہِ کُس اوس؟ یہِ ہاے اوسُے یِہوٚے خان صٲب۔ اچھا، دوٚپنی، ٹھیٖک۔ أمۍ أنۍ بِچٲرۍ چھِ یِم ژٕنہِ شےٚ ٹھیلہٕ۔ وۄنۍ کَتہِ دِژ نَے یہِ ہسا یہِ ژٕنہِ ٹھیلہٕ کَتہِ دیُت؟ تہٕ آز حظ چھُ یہِ 600 ژٕنہِ ٹھیلہٕ۔ ہاں؟ 600۔ 6 تہٕ 6 12 چھِ، ییٖتِس اَسہِ ژٕنہِ حظ، تیٖتِس آسو أسۍ نٮ۪برٕ بِہِتھ، بیٚیہِ چَمہو توٚت تاپھ۔ مےٚ باسان گژھوٕے نٮ۪بر نٔو۔ وۄنۍ ہے گژھکھ گولہِ بٕج نیرِ۔ شیرن أمِس کانٛگرا کانٛگرا، وٕچھِ ژٕنٮ۪ن ٹھیٖکھٕے چھا۔ اچھا تُل تُل ٹھیٖک حظ چھُ، بہٕ ہاو شیرٕنۍ کانٛگرِ تیٚلہِ، ٹھیٖک چھا؟ اَوَے نظر دِکھ سُلہِ گۄڈٕ، بہٕ تَرے یَپٲرۍ، مےٚ چھِ کانٛگرِ اَکھ توٚتھُے، یَتھ لوٚگ مۄکلٕنۍ۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ۔ نو آو کھو بنڈ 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 گوٚو۔ میری جان میرے گھر کر۔ دوٚپمَے ژٕنہِ أنۍ زِ ژٕنہِ، چھے نہٕ ژٕنے۔ کینٛہہ نہ چھُنہٕ پرواے، نٔے ژٕ کیٛازِ چھَکھ پریشٲنی بران؟ ہی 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 ہی، ہانٛس دے میرے کی آنکھیں پا پا، ہی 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 ہی، ہانٛس دے۔ کٔرنی زہر باتو۔ کیٛاہ حظ چھُ؟ جانور چھُ کھارس پیوٚو ڈاٹھ۔ شیٖن پیوٚو یوٗت۔ شیٖن پیوٚو یوٗتاہ کُلٮ۪ن پھٕچہِ لنجے، لگیو گنجے بالیا۔ چھُ کَرُن ژٕنہِ أنۍ تھو کینٛہہ؟ شےٚ پۄہر۔ ہاں؟ شےٚ پۄہر۔ کیٛاہ شےٚ؟ شےٚ پۄہر، شےٚ۔ کیٛاہ اوس شےٚ، شےٚ۔ کیٛاہ؟ شےٚ، 6۔ شےٚ پۄہر؟ گوٚو 6 6 12 6 18 6 1400۔